وٕچھوٕ لوٚگ سُہ ؤنِتھ اوٚتام اوس سورُے ٹر. بیٚیہِ گٔیے مےٚ سلام تۄہہِ مٔشتٕے کَرٕنۍ، اَسلام علیکُم ورحمتہ اللہ وبرکاتہُ. تۄہہِ وَنہو بہٕ کَتھ اَکھ، اَسہِ دیُت اَوَے یِمن دۄن دۄہن بریک ڈراما کھالنَس، کیونکہِ أسۍ چھِ وۄنۍ یَتھ ڈراماہَس تھاوُن ناو تاہم موٹٲرٕس، تہٕ بہٕ چھُس وۄنۍ أزکہِ پٮ۪ٹھ سٔلیٖم آپُن نیٚچوٗ. تۄہہِ چھو پَیی تٔمِس اوس یہِ نیٚچوٗ رومُت، 1400 ؤری گٔے تَنہٕ یَنہٕ یہِ رومُت اوس. وۄنۍ گوٚوُس بہٕ آز زِندٕ تہٕ یہِ اوس غٲب گوٚمُت بالَس تانۍ کَتٮ۪ن تانۍ بوٗزتھا. وۄنۍ چھُس أزکہِ پٮ۪ٹھ بہٕ سٔلیٖم آپُن نیٚچوٗ. آ بیٚیہِ ؤنۍزیو تُہۍ کَتھ اَکھ، یہِ کوٚمٹَن منٛز ؤنۍزیو سٲری، أسۍ بَناوا یہِ فٔنی ڈرٛاما کِنہٕ اِموشنَل ڈرٛاما، کوٚمٹَن منٛز ؤنۍزیو. بیٚیہِ اگر نَے چَنَل چھو سَبَسکرٛایب کٔرمٕژ، یہِ چَنَل سٲنۍ کٔرۍزیو سَبَسکرٛایب، بیٚیہِ دَبٲیزیو یہِ گھنٹی، اَمہِ سۭتۍ یِیوٕ تۄہہِ جلدی نوٹِفِکیشَن. آ یہِ ؤنۍزیو جلدی، أسۍ تھاوو یَتھ ڈرٛاماہَس ناو تاہا موٹٲرٕس. آ نٔے سٔلیٖمو، ژٕ وَن تٔمۍ مےٚ اَکھ کَتھ، نَے ژےٚ مےٚ صُبح پٮ۪ٹھ ووتُے فونہٕ لَچھا کَران، ژےٚ نَے اَکھ فون تہِ تُلُتھ، ژےٚ کَتہِ تھووُتھ یہِ فون؟ کَم سے کَم تُلزِ فون، ژٕ وٕچھِکھ توتہِ پَنُن ہینٛڈسَم خانٛدارَس ما آسہِ کیٚنٛہہ کٲم، کَم سے کَم تُلزِ، ژےٚ نَے کانٛہہ رٮ۪سپانٛڈٕے دِتُتھ اورٕ. نہ تھاو وۄنۍ لَگیو ؤنِتھ ییٚتِس وَنان ہینٛڈسَم خانٛدار، نہ سُہ آوُس أنٛدرٕ کَنۍ چارجَس لٲگِتھ، بہٕ کَپٲرۍ تُلہٕ ہا ژےٚ سُہ فون، زَن نَے مےٚ کٲمہٕ کَرا اوس کیٚنٛہہ، نہ أنِتھ نہ یہِ نوش، تَمہِ دۄہ دوٚپُتھ ہُہ رۄپٲری یی نہٕ مےٚ ہُہ رۄپٲری، نہ یہِ نَے یہِ نَے وٕنہِ کانٛہہ کٲمٕے ہٮ۪کان کٔرِتھ، نہ أمِس نَے تَگان وٕنہِ پانَس ترٛیش چیٚنۍ، أمِس نَے چاے تَگان چیٚنۍ، یِہوٚے أنۍ تھو ہُہ رۄپٲری. تُہۍ سٔلِمو مٔنٛزۍ لَگے تَس بَکواس، نہ وارٕ کَرَے بِچٲرٕے یِژھ نوش چھِ، نہ أمۍ سٕنٛدۍ سۭتۍ آیہِ محلَس شوٗب، گۄڈٕ چھُ یہِ چون فون، یہِ چھِ آسان بِچور دۄہَے چارجَس، نہ یہِ چھِ آسان زانٛہہ اَمہِ رُستُے، زَنَے چھِ أمِس آسان مان تہٕ ژٕ کیٛاہ آکسیٖجَن یہِ چارٕج، تِتھَے کٔنۍ چھِ یِن پَکناوان ژٕ یہِ صِرف چارجَر چارجَر چارجَر، کَم سے کَم گوٚژھ نہٕ زانٛہہ یہِ اَمہِ نِش نٮ۪بَر تہِ کَڑُن. نہ تھاو وۄنۍ لَگہِ ؤنِتھ گُلزار سَم وَرٕ، نہ تَلو نظر دِ، تَمہِ دۄہ بَنیو مےٚ تہِ بَدَل فون أنِتھ، دَپیو مٔیی مےٚ دِ آی فون أنِتھ، تَلو ہُمِس غفار کاکٕنۍ زَنان وٕچھُن، سۄ چھِ تِم سٹیٹَس کھالان، اگر وٕچھَکھ نہ بیہوشو گژھٮ۪کھ بیہوش، دَپٮ۪کھ یہِ کِژھ سٹیٹَس چھِ کھالان، اَتھ گوٚو میون فون، تَتھ چھُنہٕ پانَس سُمبَتھ گاش، اَدٕ کھالا بہٕ سٹیٹَس، تھاو سا لَگے ؤنِتھ بہٕ کھالہٕ پَتہٕ سٹیٹَس. نہ تھایہِ وۄنۍ لَگے ؤنِتھ سٔلیٖمو، نہ مےٚ نَے پانَس شیو کَرنہٕ سُمبَتھ رۄپیہِ دَہ نیران، مےٚ نَے نہٕ آسہِ ٹُپُر سُم رۄپیہِ دَہ، بہٕ یَنہٕ ییٚتہِ ژےٚ آی فون، بیٚیہِ کیٛاہ چھَکھ لاگان وَنُن، نہ ژےٚ نَے وٕنہِ پَے آسہِ یہِ آی فون گوٚو کیٛاہ، بیٚیہِ کیٛاہ چھَکھ ژھانڈان ییٖتِس آی فون، توتہِ پٮ۪ٹھ شُکُر رۄبَس کُن یہِ فون پے چھَمَے دِژمٕژ، زیادٕ مہ کَر شور، نَتہٕ پیٚیہِ مےٚ یہِ تہِ کُنُن تہٕ کَرُن پانَس شیو. اوٚہ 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 لَگیو ؤنِتھ اَتھ بٕتھِس، بیٚیہِ کیٛاہ چھُکھ دَپان بہٕ کَرَے شیو، نہ ژٕ کُس شیو کَرٮ۪کھ ژَے خۄش چھُکھ، مےٚ ووت لَگیو ؤنِتھ تَتھ پٮ۪ٹھ اَرمانَن پٮ۪ٹھ مےٚ ژےٚ سۭتۍ کوٚرُکھ، بہٕ چھُس دَپان سُہ کُس پہر آسہِ ییٚمہِ دۄہ بہٕ چٲنِس بٕتھِس پٮ۪ٹھ وٕچھ دٲر، نہ ژٕ دِ نظر تَمیُک مطلب کیٛاہ گوٚو، ژٕ زَن آسٮ۪کھ رنٛگ مَتھان اَتھ بٕتھِس، خلقَن چھِ باسان دٲر، نہ مےٚ چھِنہ لَگیو ؤنِتھ پَے، ژےٚ چھِی لَگان کالچَس دۄہَے اَکھ اَکھ گَنٹہٕ اَتھ رنٛگ مَتھنَس، ژٕے کَرِکھا شیو؟ البتہ پَتہٕ روٗد سوال نہ آسہِ تِہُنٛد مہ وَن ژٕ مےٚ لَگیو کِہیٖنۍ، نہ اگر آسہِ توٚملہٕ کٔمی گژھِ مگر ژےٚ گژھٕے نہٕ گژھٕنۍ نہ آسہِ تہِ کٔمی کینٛہہ، مےٚ چھَنہ چٲنۍ پَے. اَسہِ چھا تھاوٕنۍ ییٚتٮ۪س لَگہِ وۄنۍ دیُت بَکواس کَرُن، وَن وۄنۍ کیٛاہ اوسُے ژےٚ وَنُن، ژےٚ اورٕ پٮ۪ٹھ اورٕ آوُکھ چونٛٹھ گِلناوٕنۍ گِلناوُن، وَن کیٛاہ چھُے وَنُن جلدی پَہَم، نہٕ مےٚ کامہِ ساس چھُ. نہ کیٛاہ وَنَے ژےٚ بہٕ، ژےٚ ژھٕنَے بہٕ بٮ۪مٲرۍ، نہ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نہ مے وۄنۍ کامَن گٔے یہِ توٚملہٕ کویِنٹَل تہِ اَنُن، نہ سٲنِس گَرَس منٛز چھِ نیران ٹوٹَل اَکھ رٮ۪تھ چھُنہٕ نیران برابر کویِنٹَلَس، نہ ژٕ ٲسٕکھ پَرُس یِمَن دۄہَن ٲسٕکھ ژٕ 7 کِلوٗ، وارٕ کَر ژاو مارٕچ سٲرسٕے ژاو زُو، ژےٚ تہِ ژاوٕے زُو، ژٕ بَنییَکھ اَکھ کویِنٹَل، کوٚرُتھ ژےٚ کویِنٹَل پار، نہ آز بوٗز مےٚ راتھ دوٚپُکھ چٲنۍ زَنان چھِ 1 کویِنٹَل 10 کِلوٗ، نہ ژےٚ چھی کِلوا کِلوا کھَسان، ہُمِس سانہِ نۄشہِ چھِ کِلوا کِلوا وَسان، ژٕ کیٛاہ چھَکھ کَران تٔمِس بِچارِ یوٗتاہ، نہ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، گوٚوُے کیٛازِ ژےٚ، ژٕ کیٛازِ چھَکھ تٔمِس یوٗتاہ ظُلُم کَران؟ ہَے کوٚرمَیو تٔمِس نوشہِ خَش گُلزار تُمبوٗریہ، نہ ووٚنُتھ نہ تٔمۍ دۄہ بَنٲے ہُہ رۄپٲری نوش، نہ یہِ گٔیا نوش آسٕنۍ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نہ کٔر اَسہِ وٕنہِ گَنٛڈٕ تھَل، نہ ووٚٹ اَسہِ وٕنہِ باٹھ، نہ کٲنٛچی وٲلۍ چھِ گٔمٕتۍ رٮ۪تھ برونٛٹھ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، أسۍ کَرو سۄ کٲنٛچی تہٕ أسۍ کَرو وَٹو سُہ باٹھ تہٕ بیٚیہِ کَرو سۄ گَنٛڈٕ تھَل، مےٚ نَے تَران فِکرِ أمِس سانہِ نوشہِ کیٛاہ گوٚو، أمِس نَے کانٛہہ کٲم تہِ سَپدان، نہ کھَسہِ نہٕ شَرارت اِنسانَس تیٚلہِ کیٛاہ کھَسہِ، تَلو ژٕ وَن مےٚ، بیٚیہِ کیٛاہ چھُکھ ییٚتٮ۪س بَکواس لاگان، نہ یہِ نہ چھَس بہٕ کِہیٖنۍ وَنان، بہٕ چھَس دَپان تھاو وۄنۍ ژھٕنُس ترٛٹھ، نہ تہٕ ہاوہاے ژےٚ بہٕ لَگہِ ؤنِتھ، أمِس آسہِ مےٚ فِکرِ تورمُت، یہِ بہٕ أکسٕے زَنٛگہِ پٮ۪ٹھ تھاوہَن، وۄنۍ چھُس مےٚ گژھان اِنصاف، نہ تَمیُک مطلب کیٛاہ گوٚو، ییٚتٮ۪تھ سٲری چیٖز چھِس آسان أنِتھ، وۄنۍ کھیٚیہِ نہٕ أمِس چھُنہٕ کھٮ۪ن چونٛٹھ روٚٹمُت، سُہ کھوٚتا مےٚ مان سا، نہ گۄڈٕ دِ نظر شِکستادَن ہٕنٛز أنۍتَن تَمہِ دۄہ نوش، ژٕ دِ نظر اَتہِ چھِ گۄڈٕ نٮ۪برٕ باسان بٕے چھَس نوش، یہِ چھِ ہَش تہِ حال چھِ أمۍ پانَس کوٚرمُت.
نسلی مولا گیا ونت گوس نہ باسن بچور نچن امس اکس منٹس تک ٹھہراو دون یہ اک پہر سی وار مز بی پہر باغس مز نچ ون تم اکت کم سے کم از امس سادن یہ ثے باسن چی ثک یہ ث بوڑ یہ ث جوان تل سات ہک نہ ثمس گوڑ چھ مے ترن فکر لگیا ونت ثے چی اک کھور کیل دلس پٹ بیاک چی قبر ہندس بٹھس پٹ ثک ونکس تم وار کرن تم وار کرن مے باسن یم گام چ کوڑے ویش ماڈلنگ ثے پٹ نی تمن اس لگیا ونت پائی نی مے اس زیادہ 70% ثے کن گسن آمدنی یہ ثے پانس خرچ چھ لگن نہ گلزارا لگیا ونت ون تم اخ کت نہ گھم لگن تیل کیا گھم لگن ثے باسان ات چان زنان سو پرانی ماڈلچ بڑن نہ پنس پانس کن تظر تو مے کن تظر اوا کیا ات نا بہ پانس ست کن نوان نہ اور ون ساری دپان یہ ٹھہ خاندار یہ دڈیومت پت کتھ بہ ون لگیا ونت یہ مے خاندار بہ دپان یہ ہوتس مے سانہ گھر کم کران امس اسم پلو ولو ون یا بدل کی سک ون نہ ون اگر بہ ونک اور نبر یہ مے خاندار مے اور ریس تل مے باسان بیوٹی پارلر میانے ست ساری چلان بیے کیا بکواس کران بات کر وی لگی ونت کم امس نش دس میان چائے کپا اخ ملچ بچہ نہ یہ کیا نت کران تو ون گو یہ چائے کپا دن کر مز مز تات گوڑ کھنڈ زہر ثنان زن مے باسان مے گئی جلدی شوگر تہ نہ ث ون تم اخ کت نہ ثک سون شر کن ثک ہوتس ان فقیرن ہن شر مے نئی تران چون فکری نہ ثت نظر اونکھ کی چڑم کم سے کم کر سران نہ ثے ووت مے باسان پتم ریت سران کرنس گوڑی پن ماج ہشی گمت حال مے نئی اس باسان لگی ونت ثے گی یہ حال بہس دپان لگی ونت ث پکن پنس ماحولس مطابق مگر کت لگی ونت دپان پن ہن شن ہن ہن چلان پن ہن شن گلان کی مگر لگی ونت تہ بوز وچ مے چانے پہ ثے کت پتم ہن گلان نہ ثے برابر چھ پن ماتمال ہو تم تہ مے باسان وہر شیرت کر سرانہ ثت چھ تھے تھے کن کر وہر شیر ہتے تھائے بڑے بیمے مولا گئی نم بکواس کرم بس تم ایسے چوین ونکس ست ساران ہے چاہے ونے بہ کھا ثکی ون یہ مٹ مکلے چائے سن اہم مے کن آرزول اس مچ چاہے ونے بہ کھا اہن یہ چائے نم کور ہند نچی کورم سران اس مچ مزہ اہن اگر اس دریابس مز ترا ہو نے تمام بال ای تا دریابس مزہ تا چھ دریابس تھوپ تہن بال سی بس بے شرم کتھ کرے نے چاہے ون مے چھ نے اجن تکرار کرن بھائی پھالنا وس کوئی اہن سمان مے ونے ژال یہ گھر مت ثال ثہ بس مے تاہ موٹرس بن سہ بن بہ آج تہ پگہ تہ ثی ہسن تاز بن تاہ موٹر بس آج باس لکھ لے بائکہ بیتر شہران بائی لائے وی میان کھن مے میرے آج نو وچ بچے شیشو پکان شیشہ آئی اہن میان بتھ پہ وس سیود نور وچ لگے نتہ تم چانہ کور ہند چی تم چی سیونی وی کال وات تم ثنی لج بس کھڑی نہ تھو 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 ون کن گرنا یتس نا وز ماس سی مکور ست میان کورین ہند شرین ہند ناو ہیون ثے مچھ مے پائی بازٹے ون یہ چونٹ گوڑ دہ نظر لگی ونت ثے گوڑ سوری کی پن موج ہچن بیے کس ہچنائی ثے لگی ونت مے چھ چائے پائی ثے ہچن سوری پن موج نیر تار وی اپور مکر یتس بکواس بیل ثک نا وچن مے کھسان ہائی پریشر پت مے پہ ہوت سہل بہل وسان کی نیر تار اپور مکر یتس بکواس بلائے ہتے چائے ون بہ بی کت اخ ث نہ چنک پریشر کھسان مے پریشر کھسان بہ اس ثم بتھ شک پی بس اہم ثک ڈان سیود مے اور شر کر کت دپان چھ ہت چھے نان امس پھچے کان بس اہم گئی نان اس چھ پھچے یس کان بڑ کان بس بیس کت کر ثم کر اس پہ مے ست اہم اوتر ترائی نا اس چت مے کت کر وچ گرس کی شوب ہش آئے اہم چلو گو بی مے سلح کر سہ گرس کی گان تھوت مے ست کت کر بھائی مار خدا سن مگر مے سی کتھ تل بہ ژے بہ درس.